تُہۍ شیعہ کیٛازِ چھِو نہٕ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز رِوایت قبوٗل کران اَسہِ کِہیٖنۍ تہِ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکثرن چھِ شیعہ امیر المومنین علیہ السلامن یِوان وننہٕ کہِ اگر تاریٖخس منٛز ییٖتیٛاہ کلام چھِ یِوان، اَسہِ نِش تاریٖخس منٛز کۭژاہ حدیث و روایات چھِ، تُہۍ شیعہ کیٛازِ چھِو نہٕ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز رِوایت قبوٗل کران اَسہِ کِہیٖنۍ تہِ؟ عرض کر یتنسن کہِ شیعن چھِ کینٛہہ وتہٕ، یِمو سۭتۍ تِم پرزناوان چھِ کہِ سانہِ خٲطرٕ کۄس رِوایت یا کُس حدیث چھُ قابلِ قبوٗل تہٕ کُس حدیث چھُنہٕ اَسہِ قابلِ قبوٗل کِہیٖنۍ تہِ۔ یتھ منٛز گۄڈٕنیُک تہٕ اسٲسی چیٖز چھُ یہِ کہِ یُس کانٛہہ عبارت آسہِ، یُس کانٛہہ حدیث یا رِوایت آسہِ، سُہ گژھِ نہٕ قرآنس مُخالف آسُن کِہیٖنۍ تہِ نہٕ۔ یِتھ کٔنٮ۪تھ امام صادق علیہ السلام سُنٛد ارشاد چھُ کہِ پرٛٮ۪تھ کانٛہہ سُہ حدیث یُس قرآنس، خدایہِ سٕنٛزِ کِتابہِ مُخالف آسہِ، سُہ چھُ اپُز تہٕ سُہ تُلِو، سُہ مٲرِو دیوارس، سُہ لگٲیِو دیوارس۔ دوٚیِم چیٖز چھُ شیعن نِش کہِ یۄس تہِ کانٛہہ عبارت یِمن نِش واتان چھُ، یِمن چھِ پٮ۪وان اتھ چیٖزس بررسی کرٕنۍ، چاہے سۄ بررسی پتہٕ ظٲہری ٲسۍتن، چاہے سۄ بررسی پتہٕ دٲخلی ٲسۍتن۔ کیٛازِ اکثر حدیث چھِ آمٕتۍ پونٛسو ذٔریعہٕ بناونہٕ، تِمن ٲسۍ پونٛسہٕ دِوان، تِم ٲسۍ ژھٕنان حدیث 50-60 لیکھِتھ۔